نعرۂ تکبیر۔ اللہ اکبر۔ أسۍ چھِ غریٖب، أسۍ مُسلمان۔ ہاے طوٗفان، ہاے یہ تماشا نہیں ہے، یہ ظلم صحیح ہے۔ یہ تماشا نہیں ہے، یہ صحیح ہے۔ مسلمان۔ ہاے طوٗفان، ہاے طوٗفان۔ مےٚ چھُ ناو شکیٖلا، أسۍ چھِ روزان گوٗنٛڈ مَرٕگ، نیا سڑک۔ أسۍ چھِ درٛامٕتۍ اَمہِ خٲطرٕ دھرنا دِنہٕ خٲطرٕ۔ أسۍ گٔیے نلکہٕ دفتر، أسۍ گٔیے نلکہٕ افسرن، سون مونُکھ نہٕ کینٛہہ، سٲنۍ اپیٖل مٲنِکھ نہٕ کینٛہہ۔ أسۍ گٔے بار بار، أسۍ گٔے مجبوٗر دھرنہٕ دِنہٕ خٲطرٕ۔ أسۍ چھِ اپیٖل کران، وٕنکیٚن چھَنہٕ کشمیٖرَس منٛز حکوٗمتی کِہیٖنۍ، ما چھِ؟ أسۍ چھِ وۄنۍ اپیٖل کران مودی صٲبَس، یوٗت ظُلُم متہٕ کر تہٕ کشمیٖرَس پٮ۪ٹھ کینٛہہ۔ کوٗتاہ کال ووت تۄہہِ آب؟ 10 ؤری۔ ییٚلہِ تُہۍ تور صُبحس 15 دۄہ، 10 دۄہ، 20 دۄہ۔ ترٛایَکھ نلکہٕ پایپہٕ، أڑِس ترٛایَکھ أڑ ٲنٛٹ، أڑِس ترٛٲوٕکھ ڈوٗن ٲنٛٹ۔ تِم لگایَکھ پرٛانٮ۪ن پایپَن منٛز، تِم پرٛانٮ۪ن پایپَن چھِ سٔہلاب سۭتۍ بلاک گٔمژٕ۔ کیٛاہ چھِ گٔمژٕ؟ بلاک۔ تِمَن ووٚن اَسہِ، اَمہِ پٮ۪ٹھ مہٕ دِیِو اَسہِ آب کینٛہہ، اَسہِ دِیِو نٔے کنیکشن، تِمَن پٮ۪ٹھ پَکہِ اَسہِ آب۔ تِمو نسا مون نہٕ کینٛہہ، تِمو دوٚپ، أسۍ کَتہِ دِمو؟ أسۍ دوٚپُس، أسۍ کۭتِس کَڑو تھوٚد؟ کۭتیٛاہ کوچہِ کھنو؟ کۭتیٛاہَن جایَن ژَٹو أسۍ کوچہِ؟ برائے مہربٲنی کٔرِتھ، یَتھ اَندَر أسۍ تھانَس پٮ۪ٹھ تہِ گٔیہِ، ییٚتہِ ٲس ڈی ایس پی صٲبہ ڈیوٹی، سۄ تہِ آیہِ اَسہِ نِش۔ تَمہِ تہِ نِش تھانَس پٮ۪ٹھ، تَمہِ اوٚن سُہ افسر بُلٲیِتھ، تٔمِس افسرَس دِتِن 15 دۄہ، تِم 15 دۄہ آے نہٕ وُنیُک تام۔ اَمہِ برونٛٹھ ٲسِو تُہۍ، وۄنۍ کیٛاہ چھِو تُہۍ یَژھان؟ وٕنکیٚن چھِ أسۍ یَژھان، اَکھ گژھِ روزُن پاور، بیٚیہِ گژھِ روزُن آب۔ أسۍ چھِ مُسلمان، اَسہِ چھُ بوٚڑ دۄہ، أسۍ چھِ نٮ۪ماز پَران، نہ چھِ سحر وقتَن آسان پاور، نہ چھُ صُبحٕچ لَٹہِ آسان، ییٚمہِ ساتہٕ اَسہِ نٮ۪مازِ ہُنٛد وقت چھُ، اَسہِ چھُنہٕ آز پاور آسان کِہیٖنۍ۔ یہِ اوترٕ پٮ۪ٹھ اوس کَتہِ اوس پاور کِہیٖنۍ؟ آز گوٚو رٮ۪تھ یِمَن پاورَس کَران یہِ۔ ییٚمہِ ساتہٕ اَسہِ مُسلمانَن بوٚڑ دۄہ چھُ آسان، تَمہِ ساتہٕ چھِ اَتھ مودی کہنت کَران۔ لاچٲری مسکیٖنی چھِ، أسۍ کیٛاہ کَرو؟ أسۍ کیٛاہ کَرو؟ سٲرسٕے کوٚرُن درٛۄجر۔ أسۍ کیٛاہ؟ رۄپیہِ بجلی بِل۔ بہٕ گٔیَس بجلی افسرس یَتھ کر تہٕ کینٛہہ، تٔمۍ مون نہٕ مےٚ کینٛہہ، دوٚپُن مےٚ مانہِ نہٕ بٕتھِ افسر کینٛہہ۔ مےٚ بٔر تٔمِس قٕسطہٕ قٕسطہٕ بجلی بِل۔ مےٚ کُن بٔچی ہُنٛد دوٗر اوس مےٚ سکوٗن مےٚ، مگر مےٚ بٔر بجلی بِل۔ نہ چھُ اَسہِ پاور، نہ چھُ اَسہِ آب۔ أسۍ چھِ مجبوٗر گٔمٕتۍ کُٹھٮ۪ن منٛز ٹُویل کھننہٕ خٲطرٕ۔ اب بیٹا میرے ساتھ آؤ۔ أسۍ چھِ وَنان أمِس افسر صٲبَس، اَسہِ تھاو آب، اَسہِ تھاو بجلی، برائے مہربٲنی۔ یوٗتاہ ظُلُم چھُ، سودا چھُ درٛوگ، توٚمُل چھُ درٛوگ۔